يا فلان باہلا۔ یہِ چون فِکرِ ہُنٛد خدا کٔرِنو الزہرا سلام علیہ السلام پرُن۔ وقتٕچ تنگی کینٛہہ مِصرٕ تہٕ تَتھ مُصیٖبت کینٛہہ مِصرٕ، کیٛازِ وقت چھُ پَتہٕ ژیر گژھان۔ یہِ گوٚو ژوٗرمِس منٛز تہِ یی، پَتہٕ پیوٚو آغہٕ صٲبَس 6 بجے کھَسُن۔ کوٚت واتن فِکرِ ہُنٛد چانہِ ہدایتُک نتہٕ وَنہِ کیٛاہ بے خبر زن مےٚ ہیوٗ۔ صلوات۔ چون قہر و مہر کرِ دشمنن نالے، دوستن۔ خدایا، ژٕے کڑان چھکھ شب نِش، ژٕے کڑان چھکھ۔ ییٚتہِ بیضا صبح ظٲہِر۔ ییٚتہِ بیضا چھِ پٮ۪وان رُستہٕ ستارٕ، چھِ پٮ۪وان رُستہٕ۔ یِتھ موسیٰ دیٖشتہٕ سٲحِرو۔ یِتھ موسیٰ۔ خدا کٔرِن بابا صدیق زہرا سلام علیہ پَرُن گژھان۔ مجلس منٛز کٔرِن اَسہِ بال۔ اے خداوندا، شفیع چھِ بیمارِ کران۔ بیمارن بخش شفا۔ بیمارو التماس دعا بنہِ۔ یا اللہ، مجلس منٛز چھُ کانٛہہ بیمار، مجلس چھِ مجلس منٛز بیمار۔ بابا امام زین العابدین علیہ السلام، یہِ سب کر پننہِ دوا کرُن۔ لطف و کرم کرُن دوا۔ حاضرین حاجات کرن سان روا۔ یا اللہ مشکلن کر آسان۔ یا اللہ شفیع چھِ بحق والدہ جناب عباس علیہ السلام۔ یا اللہ ظلم ظالم کر دفع۔ اسرائیل کر نیست نابود۔ حکومت کر نیست نابود۔ یا اللہ ایرانس کر فتح نصرت عطا۔ یا اللہ ایرانس کر فتح نصرت عطا۔ محمد و آل محمد۔ بہٕ چھُس وۄنۍ بوزان، ییٚلہِ نہٕ امام حسینس کانٛہہ درد لوٚگ۔ سٲری گٔژھ نیرٕنۍ۔ ییٚلہِ امام حسینس وٲتۍ قبر پوٚتُر ماجو، تۄہہِ ما گژھِ تکلیٖف؟ اَکہِ لٹہِ تہِ کوٚر یِمن جوانن آلو۔ تِم کرن 18 وُہٕرِس جوانس علی اکبرس نیرُن۔ نہ یُس ییٚتٮ۪ن جوان چھُ، سُہ کَتہِ نیرِ؟